نحمده ونصلي على رسول الكريم أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم فبأي آلاء ربكما تكذبان محترم حضرات سامعین کرام السلام علیکم ورحمۃ اللہ وبرکاتہ گۄڈٕ وَنہٕ بہٕ ییٚمہِ کَتھِ ہُنٛد مطلب زِ العلم یوتی ولا یاتی اَمیُک مطلب چھُ نالیج ڈز ناٹ کَم ٹُو یوٗ بَٹ یوٗ ہیو ٹُو گو ٹُو اِٹ یہِ چھُ اِمام مالک سُنٛد فرمان زِ علم یی نہٕ تۄہہِ نِش کینٛہہ بٔلکہِ تۄہہِ چھُ اَتھ نِش گژھُن دوستو خٲر میٛانہِ تقریٖر ہُنٛد موضوٗع چھُ کٔشیٖر تہٕ ڈوٗر شہباد دوستو کٔشیٖر چھُ دُرُست دُنیاہَس منٛز سٮ۪ٹھاہ مٲر منٛز تُلُن بوے تِکیٛازِ ییٚتہِ خۄش یِوُن آب و ہوا چھُ کۭتہَن بٮ۪مارَن صحتیاب کَران آمُت یُتُے یوت نہٕ کینٛہہ بٔلکہِ چھِ یہِ کٔشیٖر تھدیو بالو سۭتۍ ؤلِتھ حسیٖن نظارٕ پیش کَران ییٚتیُک رَسم و رِواج طرز گُفتار رنٛگ برنٛگی موسمی پوشاک تہٕ کھٮ۪ن چٮ۪ن یعنی کٲشُر وازوان چھُ مُلکی تہٕ غٲر مُلکی سٲلانٮ۪ن پانَس کُن مٲلۍ پھِران پوٚزَے بوٗزِو سٲنۍ کٔشیٖر چھِ زَن تہِ اَکھ جنتٕچ مِثال پیش کَران تَوَے لَٹہِ أکِس مشہوٗر فارسی شٲعر أمیٖر خُسروَس یِمَن لفظَن بُتِش تہٕ ووٚنُن اگر فِردوس بَروے زٔمیٖن اَست اگر فِردوس بَروے زٔمیٖن اَست ہمی اَستو ہمی اَستو ہمی اَست یہِ تہِ چھُ مُمکِن زِ سانہِ کٔشیٖر چھُ واریاہَن روٗحٲنی بُزرگَن ہُنٛد دُعا تہِ کٔرِتھ تَوَے چھُس نا پیٖر وار تہِ وَنان تِکیٛازِ یِہوٚے کٔشیٖر چھے شمس فقیٖر سۄشکرال وَہب خار احمد بَٹوارِ رحیٖم صٲب رجب حٲمِد لالہٕ ارگٲمۍ محمد گٲمی رسول میٖر تہٕ سید محدیٖن نواز ہِوِ بہلہِ پایہِ شٲعر قٲبِل ذِکر چھِ مےٚ چھِ کٔشیٖر مُتعلِق پنٛنِس پِتٕر ماسٹر غلام نبی ارمان صٲب سٕنٛز نظم یاد پٮ۪وان ایوانہِ صدارتَس منٛز بِہِتھ مہمانَن تہٕ سامعیٖنَن ہُنٛد اگر اِجازت آسہِ بہٕ کَرٕ پیش پِروَر پوشوَر کٔشیٖر چھِ اَچھٕ دٔر پِروَر پوشوَر کٔشیٖر چھِ اَچھٕ دٔر مُلکَس دِتھ ژھار کٔشیٖر چھِ اَچھٕ دٔر اَتھ گُلِستانَس پِرٛژھ باغوانَس توشان چھے ہٕر کٔشیٖر چھِ اَچھٕ دٔر اَمہِ ناگہٕ رادَے بیٚیہِ آبہٕ شارَے اَمہِ ناگہٕ رادَے بیٚیہِ آبہٕ شارَے شوٗبان تھجنٲر کٔشیٖر چھِ اَچھٕ دٔر جنٛگلی گۄلابو میٛانیو خیالو شلنٲو وَنہٕ یٲر کٔشیٖر چھِ اَچھٕ دٔر پنٛنِس وطنَس کۄنٛگٹوٗرِ روٗتَس پنٛنِس وطنَس کۄنٛگٹوٗرِ روٗتَس پھۄلنَس کۄنٛگہٕ خٲر کٔشیٖر چھِ اَچھٕ دٔر مٔنٛگتو آگَس گُل پھُلہِ باغَس ارمانَس خٲر کٔشیٖر چھِ اَچھٕ دٔر دوستو کٔشیٖر ہُنٛد حُسن تہٕ تَوٲریٖخی حیثیت کَم وقتَس منٛز وٮ۪ژھناوٕنۍ چھِ نامُمکِن تَوَے کَرٕ بہٕ کٔشیٖرِ ہِنٛدۍ تَمہِ مشہوٗر علاقٕچ ذِکر یَتھ ناو چھُ شہباد ڈوٗر شہبادَس کیٛازِ پیوٚو شہباد ناو دَپان پَتھ کالہِ ٲس بادشاہو یِہوٚے وَتھ پنٛنہِ اورٕ یورٕ گژھنہٕ باپَتھ پَسنٛد کٔرمٕژ تہٕ تَوَے چھُ یَتھ علاقَس شہباد ناو پیوٚمُت یَتھ علاقَس چھُ جنوٗبی کٔشیٖرِ ہُنٛد ضِلعہ اننت ناگُک سبزِلُک درجہٕ سٲنِس یَتھ شہبادَس یِم أنٛدۍ پٔکھ علاقہٕ ماتحت چھِ یِمو منٛز صحت بخش علاقہٕ ویرناگ کَپرَن لٲڑِک پوٗر کعبہ مرٕگ لوٚوَر مُنڈا سٲدوور وُے بَمڈُر تہٕ ہاکھُر بَدَس گوم بِترِ قٲبِل ذِکر چھِ ییٚتہِ چھِ پایہِ بَڑٕ بُزرگ حضرتِ امیٖر کبیٖر میٖر سید علی ہمدانی رحمتہ اللہ علیہ سُنٛد آستان خاص ڈوٗرِس اَندَر خانقاہِ فیض پَنا ناوٕ سۭتۍ مشہوٗر اَمہِ علاوٕ چھُ اَتھ نزدیٖک بیٛاکھ روحٲنی بُزرگ شاہ محمد اعظم رحمتہ اللہ علیہ سُنٛد آستان تہِ موٗجوٗد خاص کٔرِتھ چھُ شہباد شٲعرَن ہُنٛد جایہِ مَسکَن یِمَن منٛز بہلہِ پایہِ شٲعر رسول میٖر تہٕ محمد گٲمی سٮ۪ٹھاہ مشہوٗر تہٕ معروٗف چھِ رسول میٖر چھُ خانقاہہِ فیض پَنا سۭتۍ ماہو آرام ییٚلہِ کہِ زَنہٕ محمد گٲمی چھُ ڈوٗری نِشہِ اَنہٕ پَلہٕ اَکھ میٖل دوٗر محمد آباد گامَس اَندَر آرامَس منٛز محمد آباد اوس پَتھ کالہِ آرٕ وَدٕر ناوٕ سۭتۍ زاننہٕ یِوان دَپان جموں و کٔشیٖر ہِنٛدۍ برٛوٗنٛہِم ؤزیٖر اعظم مرحوٗم بخشی غلام محمدَن چھِ محمد صٲبٕنۍ قبرٕ بَدِ کٔرِتھ تعمیٖر کَرنٲومٕژ تہٕ تھووُن اَتھ علاقَس محمد آباد ناو اَمہِ علاوٕ ٲسۍ بیٛاکھ شٲعر اسد میٖر یِم زَن ہاکھُر بَدَس گوم روزان ٲسۍ مےٚ چھُ رسول میٖر صٲبُن سُہ شعر یاد پٮ۪وان یَتھ منٛز تِم شہباد ڈوٗرِچ ذِکر یِتھ پٲٹھۍ کَران چھِ گژھِ ویٚژھِ یے لال مادوٗرے مےٚ چھُ موٗرے لَلوُن نار گژھِ ویٚژھِ یے لال مادوٗرے مےٚ چھُ موٗرے لَلوُن نار چھُے رسول میٖر شہباد ڈوٗرے تٔمۍ چھُ ترٛوومُت أشکُن دُکان یی وٕ عاشقو چے وٕ ٹوٗرِ ٹوٗرے مےٚ چھُ موٗرے لَلوُن نار ٲخرَس پٮ۪ٹھ چھُ مےٚ فخر زِ مےٚ ناچیٖز تہٕ موسوٗمَس تہِ چھُ شہبادُک باشَن آسنُک شرف حٲصِل سَپُدمُت تَوَے چھُس پَنُن پان خۄش قٕسمَت زانان بہٕ کَرٕ شہباد کہِ ناوٕ تَمہِ نظمہٕ سۭتۍ پَنٕنۍ الفاظ مۄخصر یۄس میٛٲنۍ پِتٕر ماسٹر غلام نبی ارمان صٲبَن لیٖچھمٕژ چھِ ییٚمیُک عنوان چھُ شہباد سون خۄش یِوُن نُنٛد بۄن بَس شہباد سون خۄش یِوُن نُنٛد بۄن بَس شہباد سون چون تے بیٚیہِ میون بَس شہباد سون ویر ناگُک آبہٕ زَن آیی نہٕ صاف ویر ناگُک آبہٕ زَن آیی نہٕ صاف رازٕ ہیوٗ چھُ بہٕ وُن بَس شہباد سون بٔڑۍ سۄکھَنوَر بٔڑۍ ہُنَر منٛد مُنتظِم
بڑ سخنور بڑ هنرمند منتظم شہنشاہ مون بس شہباد سون شہباد مشہور سواری در جہاں شہباد مشہور سواری در جہاں سالمت ممنون بس شہباد سون باغ بخشی بے کالج سون کیا باغ بخشی بے کالج سون کیا علم کوئی مجنون بس شہباد سون منصف وکلات بے وستاد چھی ماہر قانون بس شہباد سون رٹ امیرن جائی ٹھیکان مائسان رٹ امیرن جائی ٹھیکان مائسان پوز ادیب و زون بس شہباد سون محمد گامی تے رسول می رشتکان محمد گامی تے رسول می رشتکان شاعرن مز پرون بس شہباد سون یود وچو ملزار شہبادک چکیت یود وچو ملزار شہبادک چکیت تات اندر مول ون بس شہباد سون گوش تھویت بوزتو ارمانن سخن گوش تھویت بوزتو ارمانن سخن شعر حاضر میون بس شہباد سون بیچس آخرس پر محمود گامی صوبن اخشار ونن یتان زی محمودو دنیا سنتی سات سات پر استغفار محمودو دنیا سنتی سات سات پر استغفار کل سمکو قیامتی وما علینا الا البلاغ